وَن سا میٲنۍ پروردگارن فرموو نا قرآنِ کریٖمس اندر، فرموون، فویل للمصلین۔ دوٚپُن، وٲلۍ یِن کمن؟ وٲلۍ یِن نمازِ گُزارن۔ مےٚ دوٚپ، مولا، بے نمازن گژھِ وٲل آسُن، نمازِ گُزارن کیازِ وٲل؟ اللہ تبارک و تعالیٰ فرماوان، دپان، نا، نا، یِم چھِ تِم نماز، الذین هم عن صلاتهم ساہون۔ دپان، یِم نا چھِ تِم نماز کینٛہہ، یِمن نمازن نیٚبرٕ کنہِ تہِ چھُ گۄڈنِکہِ صفُک خیال آسان، یِمن نمازن نیٚبرٕ کنہِ تہِ چھُ آسان خیال، بہٕ چھُس خدایس برونٛہہ کنہِ پانٛژن وقتن گژھان۔ یِم نا چھِ تِم نمٲزۍ کینٛہہ، ییٚمِس خیال چھُ آسان دفترن منٛز، او رِشوتُک رۄپیہِ لچھ آو برونٛہہ کُن، بہٕ چھُس مسجد گۄڈنِکٮ۪ن صفن منٛز نماز پران۔ یِم نا چھِ تِم نمٲزۍ کینٛہہ، یُس مٲلِس بے ادبی کرِ، یِم ہا چھِ تِمے نمٲزۍ۔ آ، یِم ہا تِمے نمٲزۍ، یِم نیٚبرٕ کنہِ رِشوت کھٮ۪وان تہٕ یِمن نہٕ نمازٕے یاد۔ یِم ہا تِمے نمٲزۍ، یِم مٲلۍ سٕنٛز ماجہِ ہٕنٛز اطاعتٕے نہٕ کران تہٕ گۄڈنِکٮ۪ن صفن منٛز یِوان۔ یِم نیٚبرٕ کنہِ مسکیٖنن محتاجن خیالٕے نہٕ کران، مال وٲلۍ ٲسِتھ تہٕ مسجد اژان۔ یِم ہا چھِ تِمے نمٲزۍ، یِمن نیٚبرٕ کنہِ یتیٖمن ہُنٛد زمیٖن موٚزوٗر باسان، اتھ چھِ بیر اپور تاران، یِم کھسرٕ بدلاوان، پتہٕ یِوان گۄڈنِکٮ۪ن صفن تہٕ پران نماز۔ دپان، یِم چھِ نیٚبرٕ کنہِ تہِ بے ادبٕے، نمازِ منٛز تہِ چھِ یِم بے ادبٕے آسان۔ یِمن چھنہٕ یِمن پننٮ۪ن نمازن ہٕنٛز تہِ خبرٕے آسان۔ یِمن چھِ یِم نماز پٔرِتھ تہِ اللہ رب العزت ناراض گژھان۔ رب ذوالجلال فرماوان، دپان، یِہوٚے یوتن چھُنہٕ ثواب کینٛہہ، تُہۍ پھیٖرِو کعبس کُن۔ یِہوٚے یوتن چھُنہٕ ثواب کینٛہہ۔ اللہ تبارک و تعالیٰ فرماوان، دپان، یِہوٚے یوتن چھنہٕ نیکی کینٛہہ، تُہۍ پھیٖرِو کعبس کُن اور اتی لٲگِو نماز پرنہِ، کِم بس ثواب چھُ کعبس کُن یوتن۔ تصور بنہِ تُہُنٛد امہِ آیہِ، تُہۍ دٔپِو، بس نماز، روزٕ، حج، زکوٰۃ یوتن چھُ شاید اسلام۔ تُہۍ پھیٖرِو کعبس کُن تہٕ لٲگِو نماز پرنہِ، بس یُتُے یوتن چھُ اسلام۔ تُہۍ دٔپِو، نمازے یوت بنٲیِو کرائٹیریا، تُہۍ پننِس مومن آسنس بنٲیِو تُہۍ یُتُے یوتن دلیل۔ حتیٰ کہ میانیو عزیزو، ایمان وٲلِس فرموو نبی علیہ السلام، فرمووُکھ، لکل شیء علم، ہر کُنہِ چیٖزس چھِ نشٲنی، وعلم الایمان الصلاۃ، اور ایمان وٲلۍ سُنٛد ایمان وول آسنس چھِ دلیل أمۍ سُنٛد نمازِ گُزار آسُن۔ حتیٰ کہ میانیو عزیزو، مومن گژھِ نہٕ بے نمٲزۍ آسُن، ییٚلہِ بے نمٲزۍ آسہِ، یہِ کتہِ آسہِ مومن؟ علامت فرمووُکھ، ایمانٕچ علامتٕے چھِ یہِ آسہِ نمازِ گُزار۔ لیکن کانٛہہ کرِ یہِ کرائٹیریا پننہِ جایہِ میانہِ عزیز تصور کرِ، کرائٹیریا بنایہِ یِہوٚے کہ نمازے یوتن چھِ عبادت تہٕ بس مےٚ کوٚر اسلامُک حق ادا، راے مےٚ دٔرۍ روزٕ اور مےٚ کوٚر کلمُک حق ادا، مےٚ دیُت زکوٰۃ، مےٚ کوٚر نبی سُنٛد وفادار آسنُک حق ادا۔ تیٚلہِ کیٛاہ رۄب فرماوان؟ نہ، نہ، کعبس کُن پھیرنُے یوتن چھُنہٕ کٲفی کینٛہہ، یُتھ نہٕ یُتُے یوتن ژےٚ باسی یہِ چھُ ثواب میانہِ بندا۔ مےٚ دوٚپ، رۄبا، تیٚلہِ کیٛاہ؟ رۄب فرماوان، ولکن البر من آمن باللہ والیوم الآخر۔ فرماوان اللہ تبارک و تعالیٰ، دپان، بلکہ ییٚمۍ ایمان اوٚن، او بلکہ یہِ تہِ چھُ ثواب ییٚمۍ ایمان اوٚن خدایس اور ییٚمۍ مون کہ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ ایک دن وہ بھی آنا ہے جس دن یہ ساری کائنات نے ٹوٹ پھوٹ کر فنا ہونا ہے۔ اسرافیل علیہ السلام سے صور پھونکا جائے گا۔ اللہ اکبر، ییٚلہِ صوٗرس پھۄکھ دی اسرافیل علیہ السلام، ساری تخلیق کردہ اشیاء ٹوٹ پھوٹ کر فنا ہو جائے گی۔ بس روزِ خدا، بس روزِ رب ذوالجلال میانہِ عزیزا۔ ییٚمۍ تتھ دۄہس پٮ۪ٹھ تہِ ایمان اوٚن، ییٚمۍ یہِ مون، ایک دن ایسا آنا ہے، ساری کائنات نے ٹوٹ پھوٹ کر فنا ہو جانا ہے۔ عزیزو، رب فرماوان، والملائکۃ والکتاب النبیین۔ اور یہِ چھُ ثوابٕے ییٚمۍ خدا مون، ییٚمۍ قیامت مان، ییٚمۍ زن ملائک مٲنۍ خدایہِ سٕنٛدۍ، ییٚمۍ زن تِم کتاب مانہِ، یِم ربِ ذوالجلالن پننٮ۪ن نبیٖنن پٮ۪ٹھ نٲزِل فرمایہِ۔ یِمن منٛز اگر بہٕ ژےٚ یاد پاوے، عزیزو، توریت چھے ژےٚ یادٕے، انجیل چھے ژےٚ یادٕے، زبور چھے ژےٚ یادٕے، قرآن مجید چھُے ژےٚ یادٕے، بلکہ تِم صحیفہٕ یِم یِمن کتابن ورٲے تہِ پروردگارن پننٮ۪ن انبیاء کرامن پٮ۪ٹھ نٲزِل فرمایہِ۔ میانہِ عزیز، ییٚمۍ مومنن قیامت مٲنۍ، خدا مون، ملک مٲنۍ، تِم کتاب مانن۔ وآتى المال على حبه ذوي القربى۔ رب ذوالجلال فرماوان، اور یُس مےٚ مال دیُتُس، یہِ کوٚرُن میانہِ مایہِ منٛز خرٕچ، یہِ کوٚرُن میانہِ رضا، میٲنِس محبتس منٛز خرٕچ، مگر ذوي القربى، گۄڈٕ بُلووُن نہٕ رشتہٕ دار نٮ۪بر کانٛہہ، گۄڈٕ بُلووُن نہٕ یار کینٛہہ، گۄڈٕ بُلووُن نہٕ پنُن بدل کانٛہہ دوٗر درازُک کینٛہہ۔ اے خدایہِ، تیٚلہِ کیٛاہ؟ دوٚپُن، ییٚمۍ مال پنُن خرچو، مگر گۄڈٕ وٕچھُن رشتہٕ دارن منٛز ما چھِ کٲنٛسہِ میانہِ مالٕچ ضروٗرت۔ گۄڈٕنِچ پریفرنس کٕمن؟ سٲری۔ اللہ تبارک و تعالیٰ فرماوان قرآن کریمس اندر، وآتى المال على حبه ذوي القربى۔ اور أمۍ خرچو پنُن مال، مگر گۄڈٕ خرچووُن پننٮ۪ن رشتہٕ دارن منٛز۔ والیتامیٰ، اور بیٚیہِ دیُتُن یہِ مال کمن؟ ؤنِو سٲری، بیٚیہِ کمن دیُتُن؟ یتیٖم کٔرِن یاد، یہِ مال خرچووُن یتیٖمن ہٕنٛدِ باپتھ۔ والمساکین، اور بیٚیہِ دیُتُن یہِ مال مسکیٖنن، محتاجن۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، رحمتٕکۍ نبی علیہ السلامن فرمووُن، اکھ ژوٚٹ چھِ خدایہِ سٕنٛدِ وتہِ منٛز یۄس ژٕ صدقہٕ چھُکھ کران، مسکیٖنس دِوان، یہِ ژوٚٹ چھُ یوٗت طاقت تھاوان، یہِ نی ترٛٮ۪ن پانس سۭتۍ جنتس۔ پایہِ بٔڑ نبی علیہ السلامن فرمو، دوٚپُن، اکھ ژوٚٹ چھُ یوٗت طاقت تھاوان۔ اہن حض میانہِ نبی صلی اللہ علیہ وسلم، تاجدارن فرمو علیہ السلامن، فرمون، اکھ ژوٚٹ نی کٔژن پانس سۭتۍ جنتس؟ ٹاٹھہِ محبوب علیہ السلام زُو وندے کٔمِس کٔمِس نی جنتس؟ حضور علیہ السلامن فرمون، اکھ نی تٔمِس جنتس، ییٚمۍ گرٕکۍ خاندارن مسکیٖن سُنٛد آلو نیٚبرٕ کنہِ سٲیلہٕ سُنٛد بوٗز، پتہٕ دوٚپُن پننہِ خاندارنہِ، دوٚپُن، ژوٚٹ بناو ییٚمِس سٲیلس کر عطا۔ اللہ تبارک و تعالیٰ سٕنٛدِ دربارٕ کرِ یہِ ژوٚٹ سوال، دپٮ۪س، مالا، ییٚمۍ میانہِ خٲطرٕ حُکم گۄڈٕنیتھ فرموو پننہِ گرِ، اللہ تعالیٰ بُلایہِ گۄڈٕ تٔمِس حُکم کرن وٲلِس گرٕکِس خاندارس۔ اللہ اکبر، یہ روٹی اللہ کی راہ میں دینے کے لیے۔ آہا، تُہۍ وٕچھِو میانہِ عزیزو، جو مقدر کا وہ سکندر بن جائے گا۔ عزیزو، ناز کر یہِ اکھ ژوٚٹ خرچو مےٚ تَمہِ دۄہ۔ عزیزو، اللہ تبارک و تعالیٰ فرمایس، او چانہِ گرِ چھُ ژےٚ دیُتمُت آلو، فلٲنۍ چھُ دروازس پٮ۪ٹھ، أمِس دِیِو یہِ ژوٚٹ۔ لہذا گرٕکہِ خاندار یہِ ژوٚٹ نی گۄڈٕنیتھ ساروی کھۄتہٕ برونٛٹھ ژےٚ پانس سۭتۍ جنتس۔ رب ذوالجلال فرماوان، دپان، ییٚمۍ زن مسکیٖنس میٲنِس محبتس منٛز یہِ مال دیُت، پایہِ بٔڑ نبی علیہ السلامن فرموو، میانہِ جوانا، فرموون، اکھ ژوٚٹ نی کٔژن پانس سۭتۍ جنتس؟ تاجدارا کس کس؟ حضور علیہ السلامو فرمو، اکھ تٔمِس خاندارس ییٚمۍ حُکم دیُت، یہِ ژوٚٹ دِیِو مسافرس۔ یہِ ژوٚٹ دِیِو سٲیِلس، سوال کرن وٲلِس، دروازس تل سوال کرن وول بۄچھوت۔ خداے سٕنٛدِ رضا خٲطرٕ یُس دروازس تل اوس، گرٕکۍ خاندارن دوٚپ، أمِس دِیِو ژوٚٹ۔ ربِ ذوالجلال سُنٛد نبی علیہ السلام فرماوان، امہِ ژۄچہِ ہٕنٛدِ وجہ گژھِ گۄڈٕنیتھ یِہوٚے گرُک یہِ خاندار جنتس۔ اہن حض میانہِ نبی علیہ السلام، امہِ پتن تاجدارِ کائنات علیہ السلامو فرمو، دوٚپُن، امہِ پتن ییٚمہِ گرچہِ خاندارنہِ یہِ ژوٚٹ بنٲو، دوٚیِم گژھِ یہِ بناون واجِنۍ جنتس۔ کٔژ گٔے؟ ترٛیٚیِم فرموو رحمتٕکۍ نبی صلی اللہ تعالیٰ علیہ وسلمن، فرموون ترٛیٚیِم گژھِ سُہ جنتس امہِ ژۄچہِ ہِنٛدِ وجہ، ییٚمۍ زن مسافرس تام، أمِس سوال کرن وٲلِس سٲیِلس مسکیٖنس تام پننٮ۪ن اتھن منٛز یہِ ژوٚٹ دروازس تام واتنٲو۔ اکھ ژوٚٹ کٔژن؟ اوے چھُ رب ذوالجلال فرمان، "لیس البر ان تولوا وجوہکم قبل المشرق والمغرب۔" ہو، ییٚتہِ نہٕ ژٕ دپکھ کعبس کُنُے یوتن چھِ ثواب، پتہٕ ترٛاوکھ باقٕے سورُے دروازس تل آوٕے کانٛہہ مال چھُے ژےٚ دیُتمُت خۄداین، ژٕ چھِس دپان معاف تھاو، یا چھِس دپان نوٚر چھے نہ، زنٛگ چھے نہ، نہ، نہ۔ یُتھُے دروازس تل أمۍ سوال کوٚرُے، اللہ تبارک و تعالیٰ سٕنٛدِ رضا خٲطرٕ مُژرٲوِس پنُن چندٕ۔ اگر بۄچھِ ہوٚت أمِس دِزِ میانہِ عزیٖز، ییٚتہِ نہٕ کعبس کُنُے یوتن باسی ثواب چھُ یِوان بٲگراونہٕ۔ رۄب فرماوان، نہ، نہ، امہِ ورٲے تہِ چھُ یہِ ثواب واریاہ۔ آے میانہِ عزیٖز، تٔمِس کٔمِس تامتھ ونیاوُکھ؟ دوٚپٮ۪س، مےٚ کُن چھا سٲری؟ مےٚ حض وَنہِ سوال کٔرِتھ، دوٚپمَس، مےٚ حض، نہ حض خۄداے اگر سبق کٔری حجس گژھِ۔ دوٚپُن، ییٚلہِ کَرِ تہٕ تیٚلہِ چھا اِنکار؟ مگر توٚتام چھِ کانٛہہ کۭتۍ حج قدمہٕ قدمہٕ، گۄڈٕ گژھِ نا یِم اَتھِ یِنۍ۔ گۄڈٕ گژھِ۔ کٔمۍ دانہِ عاشقن ووٚن تَوَے، دوٚپُن، 100 بار گیا مدینے میں سجدہ کیا تو، ؤنِو سٲری، جب دل کا کفر ٹوٹا نہیں، حاجی بنا تو کیا ہوا؟ دوٚپُن، ہدا کانٛہہ کۭتہِ لٹہِ گژھ کعبس کر طواف، کانٛہہ کۭتہِ لٹہِ مدیٖنہٕ گژھ، کانٛہہ کۭتہِ لٹہِ، مگر ییٚلہِ دِلُک کُفرٕے ژےٚ یا میانہِ عزیٖز، ییٚلہِ دِلُک کُفرٕے ژےٚ پھٕٹی نہٕ، حٲج پیٚیی ناو، مگر حاجن منٛز گٔنٛزرایی نہٕ پروردگار زانٛہہ۔ انسان گژھِ نمازِ یُن، اگر دِل گری روٗدُس تہٕ یِم کم نماز میانہِ جوانا۔ اوے دوٚپ مےٚ کعبس کُن یوتن نہٕ ثواب کینٛہہ، ییٚلہِ وۄنۍ کعبس کُن تہِ آوُکھ ثواب حٲصِل کرنہِ، امہِ گٔڑۍ گژھی تمہِ کعبٕچ تہِ پہچان گژھٕنۍ۔ ییٚلہِ نیٚبرٕ کنی ژےٚ نمازِ خٲطرٕ پریپریشن آسی گٔمٕژ میانہِ عزیٖز، ییٚلہِ ژےٚ نمازِ ہُنٛد لول آسی نیٚبرٕ کنی یا دِلس پھیوٗرمُت، ادے یی ژےٚ مسجد ہُنٛد دروازٕ تہِ اَتھِ میانہِ جوانا، ادے یی مؤذن سٕنٛز اذان تہِ اَتھِ میانہِ عزیٖز، یۄس اذان کنن گٔیی۔ اللہ اکبر، ادٕ کرکھا دُنیٲوی کلام تمہِ گڑِ، اذانہِ دِکھ نہٕ جواب واللہ۔ امہِ پتن ییٚلہِ مسجد ژاوُکھ، گۄڈنِکِس صفس منٛز رٹکھ نہٕ جاے۔ ادٕ بیٚہکھا مسجد کُنجس کُن ڈٔکھِس میانہِ عزیٖز۔ پاے بڑِ محبوب علیہ السلامن فرمو، دوٚپُن، اگر گۄڈنِچ صفٕچ فضیلت پتہ لگِوٕ، ثواب کوتاہ چھُ گۄڈنِکِس صفس؟ اہن حض تاجدارا، فرماوان، تلوار چلٲیِو، مگر گۄڈنیُک صف ترٲیِو نہٕ یَلہٕ کینٛہہ۔ اگر اذانہِ ہٕنٛز فضیلت پتہ لگِوٕ، بجر ثواب پتہ لگہِ نو، تلوار چلن مسجد منٛز، ادٕ دیٖوا کٲنٛسہِ پانس برٛونٛہہ اذان پرنہٕ۔ توے ییٚلہِ صحابہ جمع گژھان ٲسۍ، ییٖژ ٲس تعداد آسان، مؤذن سٕنٛز اذانہِ باپتھ اوس پٮ۪وان گۄڈٕ چیٖرِ ترٛاونہِ، قرعہ اندٲزی ٲس گژھان، ییٚہنٛدِ ناو چیٖرِ پٮ۪وان آسہٕ، سُے اوس تَمہِ دۄہ دِوان تَمہِ گڑِ ہٕنٛز بانگ۔ او صفس خٲطرٕ اگر 15 یا 20 افراد یِن صفس، ییٖتیٛاہ جمع آسن، امہِ پتہٕ آسہٕ چیٖرِ پٮ۪وان ترٛاونہِ۔ یِمن 20ن چیٖرِ گۄڈٕ نیرِ یِن، تِمے 20 ٲسۍ صفس منٛز بیٚہان۔ اللہ اکبر۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، دپان، ییٚلہِ وۄنۍ ژےٚ پتہ لٔجی، گۄڈنِکٮ۪ن صفن چھُ یوٗتاہ ثواب۔ اہن حض، عبداللہ ابن مسعود رضی اللہ عنہ فرماوان، تیٚلہِ وَن ژٕ کر ترٛاوکھ چیٖرِ گۄڈنِکٮ۪ن صفن منٛز بیٚہنہٕ باپتھ؟ ژٕ کر ترٛاوکھ چیٖرِ؟ اگر بہٕ وٕنۍ دپے نیٚبرٕ کنہِ، ژےٚ چھے گٲڑۍ کٕنٕنۍ، بہٕ دپے، یہِ دِ مےٚ، بہٕ دِمے لچھ رۄپیہِ۔ یپٲرۍ دپے بیٛاکھ، دپے، نہ حض، ییٚلے زیادے، بہٕ دِمے 1.5 لچھ، ژٕ کٔمِس دِکھ؟ گاٹُک سودا کرکھا؟ مگر پروردگار سٕنٛز عبادت کرنہِ ییٚلہِ یِوان چھِ، اتہِ چھُنہٕ یِمن چیٖزن ہُنٛد خیال روزان۔ اتہِ چھُنہٕ روزان یِمن چیٖزن ہُنٛد خیال کینٛہہ۔ کیٛازِ؟ ہُتہِ چھُ نقد۔ اَسہِ چھُ غٲبس ایمان، مگر دِل چھُنہٕ پوٗرٕ پٲٹھۍ بِہِتھ وُنہِ۔ ییٚلہِ پوٗرٕ بیٚہہِ، تَمی دۄہ میلہِ ایمانٕچ لذت، چاشنی تہٕ حلاوت۔ یہِ چھُ اورٕ یورٕ چھُنہٕ وُنہِ دِل نژان، اَتھ چھُنہٕ وُنہِ قرار کُنہِ جایہِ۔ توٚتام چھُ اِنسانس، تُہۍ چھِو مےٚ کُن سٲری، تلاشس منٛز روزُن پانہ یہِ قرار کر میلہِ۔ ییٚمہِ دۄہ ژےٚ قرار میلہِ وۄنۍ اَمہِ اعتبار، ژٕ آکھ پریپریشن کٔرِتھ پننہِ گرِ نٮ۪مازِ باپتھ، تَمی دۄہ دٔپۍزٮ۪س پانہ پرواے چھُنہٕ کینٛہہ۔ آز چھُے مُبارک مسجد اژنہٕ برونٛٹھٕے آسہِ ژےٚ خۄدایَن نٮ۪مازِ گُزارن منٛز لیوٚکھمُت۔ چھُکھ یِوان گۄڈٕنِکٮ۪ن صفن منٛز تہِ بِہِتھ پَیی نہٕ، خیالٕے نہٕ۔ دٮ۪ماغ چھُ کوٚت تام، دِل چھُ کوٚت تام، خیال چھا؟ توجہ تھٲیزیو۔ اوے موٗجوٗب کعبس کُنُے یوت چھُنہٕ نیکی، کعبس کُنُے یوت چھُنہٕ ثواب، تَمہِ ورٲے تہِ چھُ ثواب۔ نٮ۪مٲزِس گژھِ یِمن چیٖزن ہُنٛد خیال، نٮ۪مٲزِس گژھِ یِمن چیٖزن ہُنٛد خیال آسُن۔ یُس واقعی نٮ۪مازِ گُزار آسہِ، یُس واقعی نٮ۪مازن ہُنٛد خیال آسہِ۔ اللہ تبارک و تعالیٰ سٕنٛدیو بندو، ٹٲٹھِس محبوب صلی اللہ علیہ وسلم سٕنٛدیو غلامو، یُس گری تیار آو مسجد باپتھ، أمۍ سۭتۍ چھُ گۄڈٕنِکِس صفس منٛز جاے رٔٹِتھ۔ ییٚمہِ چیٖزُک خیال روزان، امام صٲب ییٚلہِ کھڑا گژھِ، تکبیٖرِ اولیٰ گژھٮ۪م نہٕ پیوٚن۔ أکِس تکبیٖرِ اولیٰ چھُم ساسن حجن، ساسن عمران کھۄتن زیادٕ ثواب میلان أکِس نمازِ منٛز۔ امام صٲبس تہِ اللہ اکبر اکہِ لٹہِ کرنس۔ ساسن حجن تہٕ ساسن عمران ہُنٛد ثواب چھُ أکِس تکبیٖرِ اولیٰ، بلکہِ تِمو کھۄتن علاوٕ۔ یُس گرِ پریپریشن کٔرِتھ یی، وَنہٕ ترٛاویا مسجد منٛز کھووُر کھور کِنہٕ دٔچھُن کھور ترٛایہِ جوان؟ ؤنِو کیٛاہ ترٛایہِ؟ اللہ ییٚلہِ پرٛپیر یی پننی گرِ، یہِ اَژِ نہٕ کھووُرۍ وٲے مسجد کِنہٕ دٔچھُن ترٛایہِ مسجد منٛز، یہِ بیٚہہِ نہٕ پٔتمٮ۪ن صفن کینٛہہ، یہِ دَپہِ بخت چھُم وٕنکٮ۪س گۄڈٕنِکٮ۪ن صفن منٛز چھِ جاے یَلہٕ، یہِ یی جل جل تہٕ گۄڈٕنِکِس صفس منٛز بنایہِ پانس خٲطرٕ جاے۔ اور یہِ گۄڈٕنِکِس صفس منٛز یُس عزیٖزو تکبیٖرِ اولیٰ گژھِ نہٕ أمِس فوت کینٛہہ۔ تکبیٖرِ اولیٰ پٮ۪ٹھ گژھِ کھڑا امام صٲبس سۭتی گنٛڈِ پٔتۍ کِنۍ نماز۔ لہذا میانیو عزیٖزو، یہِ کرِ سُے ییٚمِس نیٚبرٕ کنی گۄڈٕ پان نمٲزۍ بناوُن تگہِ۔ ییٚمِس نیٚبرٕ کنی گۄڈٕ پان سوارُن نِکھارُن تگہِ، ییٚمِس نیٚبرٕ کنی گۄڈٕ حقوق اللہ تہٕ حقوق العباد فکرِ ترِ، یِہوٚے بنہِ مسجد منٛز أژِتھ تہِ پتہٕ نمازن منٛز ادبدار۔ ورنہ ییٚلہِ نیٚبرٕ کنۍ باقی معاملاتن منٛز سستی کرن، کٲہلی کرن، روگردان بنن، أمِس چھُنہٕ مسجد گۄڈٕنِکٮ۪ن صفن منٛز تہِ رحمت نٲزِل کرن پروردگار۔ ناز مولوی صٲبا کمہِ آیہِ؟ ون سا میٲنۍ پروردگارن فرموو نا قرآنِ کریٖمس اندر، فرموون فویل للمصلین۔ دوٚپُن وٲلۍ یِن کمن؟ وٲلۍ یِن نمازِ گُزارن۔ مےٚ دوٚپ مولا بے نمازن گژھِ وٲلۍ آسُن، نمازِ گُزارن کیازِ وٲلۍ؟ اللہ تبارک و تعالیٰ فرماوان، دپان نا نا، یِم چھِ تِم نماز، الذین هم عن صلاتهم ساہون۔ دپان یِم نا چھِ تِم نماز کینٛہہ، یِمن نمازن نیٚبرٕ کنۍ تہِ چھُ گۄڈٕنِکہِ صفُک خیال آسان، یِمن نمازن نیٚبرٕ کنۍ تہِ چھُ آسان خیال، بہٕ چھُس خۄدایس برونٛہہ کنۍ پانٛژن وقتن گژھان۔ یِم نا چھِ تِم نمٲزۍ کینٛہہ، ییٚمِس خیال چھُ آسان دفترن منٛز، او رِشوتُک رۄپیہِ لچھ آو برونٛہہ کُن، بہٕ چھُس مسجد گۄڈٕنِکٮ۪ن صفن منٛز نماز پران۔ یِم نا چھِ تِم نمٲزۍ کینٛہہ، یُس مٲلِس بے ادبی کرِ، یِم ہا چھِ تِمے نمٲزۍ۔ آ، یِم ہا تِمے نمٲزۍ، یِم نیٚبرٕ کنۍ رِشوت کھٮ۪وان تہٕ یِمن نہٕ نمازٕے یاد۔ یِم ہا تِمے نمٲزۍ، یِم مٲلۍ سٕنٛز ماجہِ ہٕنٛز اطاعتٕے نہٕ کران تہٕ گۄڈٕنِکٮ۪ن صفن منٛز یِوان۔ یِم نیٚبرٕ کنۍ مسکیٖنن محتاجن خیالٕے نہٕ کران، مال وٲلۍ ٲسِتھ تہٕ مسجد اژان۔ یِم ہا چھِ تِمے نمٲزۍ، یِمن نیٚبرٕ کنہِ یتیٖمن ہُنٛد زٔمیٖن مۄدُر باسان، اتھ چھِ بیر اپور تاران، یِم کھسرٕ بدلاوان، پتہٕ یِوان گۄڈنِکٮ۪ن صفن تہٕ پران نماز۔ دپان، یِم چھِ نیٚبرٕ کنہِ تہِ بے ادبٕے، نمازِ منٛز تہِ چھِ یِم بے ادبٕے آسان۔ یِمن چھنہٕ یِمن پننٮ۪ن نمازن ہٕنٛز تہِ خبرٕے آسان۔ یِمن چھِ یِم نماز پٔرِتھ تہِ اللہ رب العزت ناراض گژھان۔ لہذا میانیو عزیزو، تیرے سجدوں سے کیا ہوا، صدیاں گزر گئی۔ شاعرِ مشرق فرماوان، شاعرِ لاہوری، شاعرِ قلندری، علامہ اقبال فرماوان رحمت اللہ تعالیٰ علیہ، تیرے سجدوں سے کیا ہوا، صدیاں گزر گئی، تیرا دل بدل دے وہ سجدہ تلاش کر۔ او 50 ؤرین، 70 ؤرین نماز پرن والے، واے تیُتھ سجدٕ بنٛد ترٛاوَن وول، یُس سجدٕ چون دِل گۄڈٕنٮ۪تھ ترٛایہِ تہٕ پتہٕ وسہِ چون جبیٖن زٔمیٖنَس۔ کیازِ سر جھکانے سے نماز ادا نہیں ہوتی، دل جھکانا پڑتا ہے عبادت کے لیے۔ ہو ڈیکہٕ ترٛاونہٕ سۭتۍ کرو گیاے نماز ادا میانہِ جوان۔ ییٚلہِ دِلٕے چھُ وسان سجدن منٛز، ادے چھُ ڈیکہٕ سجدس منٛز ترٛاونس لیکھان قبولیت پروردگار۔ لہذا میانہِ عزیزو، گۄڈٕ بن ژٕ نیٚبرٕ کنہِ نماز، پتہٕ سجکھ مسجد ہٕنٛدِس گۄڈنِکِس صفس منٛز یِنہٕ برونٛٹھٕے لیکھی گۄڈنِکٮ۪ن صفن منٛز ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ صلی اللہ۔ وسلم پایہِ بوسی کرے تمنا چھوم برٛاند کنہِ۔ جانہِ جان نژ جانہِ عالم چھُ یہِ تہٕ سونُے گرے تمنا چھُم صلی اللہ۔ بڑٕ پٔرِو۔ تۄہہِ ما چھُو کانٛہہ دَپان یہِ چھُنہٕ پَرُن جٲیزٕے؟ تۄہہِ وَنو بہٕ کٲشرٮ۪ن کٲشِر دٔلیٖل۔ کٲشِر پٲٹھۍ۔ امیر کبیر چھا جنتی کِنہٕ جہنمی؟ نعوذ باللہ۔ ؤنِو سٲری۔ ییٚتہِ اگر جماعت اسلامی چھُ، دیوبند چھُ، غٲر مُقلد چھِ، تِمن ؤنۍزِ سُہ چھا جنتی کِنہٕ بدل کینٛہہ؟ تِم ؤنِو سُہ چھُ۔ نہ حض، کٔمۍ سُنٛد طاقت آسہِ یُس تٔمِس دَپہِ، اللہ تعالیٰ بچٲیِن، چھُ بدل کینٛہہ۔ کیٛاہ ؤنِو؟ چھُ رۄب سُنٛد ولی۔ ولی چھِ انعام یافتہٕ منٛز آسان۔ مگر صلی اللہ علیہ پرن نہٕ کینٛہہ۔ أمۍ جنتین یۄس عمل ہیٚچھنو، یہِ عمل تہِ نی جنتس۔ یۄس أمۍ جنتین عمل ہیٚچھنو، صلی اللہ علیہ پوٚر امیر کبیر۔ کٔمۍ پوٚر؟ ژٕ پر بڑِ پہم۔ ییٚمۍ دیٖن دیُت، تٔمی چھُ صلی اللہ علیہ تہِ أسۍ ہیٚچھنٲومٕتۍ۔ ییٚمۍ أسۍ کلمہٕ ہیٚچھنٲے پرٕنۍ، تٔمی ہیٚچھنٲے صلی اللہ۔ لہذا یُس چیٖز حق آسہِ، اوے موٗجوٗب چھُس بہٕ اکثر دپان، یِمس بالکل چھِ نہ کُنہِ وجوٗد سۭتۍ تہٕ نہ کانٛہہ چیٖزٕے۔ تِمو کٔر پننِس حقس رٲچھ۔ اعتقادیا ژےٚ کٔرٕتھ نہٕ پننِس حقس تہِ رٲچھ کینٛہہ۔ معٲفی دیٖزیو مےٚ۔ مےٚ چھُ گِلہٕ سخ۔ چھُکھ دپان ہۄکھ نہٕ پرنٕے، یکھ نہٕ پرنٕے۔ ییٚلہِ اعتقادِ ژٕ چھُکھ آسان برونٛہہ کنہِ، ژےٚ چھُتھ زانٛہہ پوٚرمُت۔ اہن حض، وٕنہِ چھِ تِمن پرٛاننٕے بُزرگن یہِ اوراد شریف آسان یاد، وٕنہِ چھِ تِمے پران۔ ژےٚ کتہِ پوٚرُتھ؟ ژٕ چھُکھ پانہٕ لیکھان بۄنہٕ کنہِ نہ جانے کیٛاہ کیٛاہ۔ اللہ تعالیٰ بچٲیِن۔ لہذا مجھے رہزنوں سے گلہ نہیں، تیری رہبری کا سوال ہے۔ یُس چیٖز حق چھُ، یِتھ کٔنۍ زٔمیٖنَس وُنۍ اگر بہٕ دَپَے نا، معموٗلی گوٚژھ اُکُن یُکُن گژھُن، ہو، کالے چھُکھ دَپان، یہِ کِتھ کٔنۍ واتہِ میٲنِس نیٚچوِس، اَتھ گوٚژھ نہٕ أمِس کانٛہہ پیٖنٛژ کھیوٚن۔ اعتقاد کٮ۪ن معاملن منٛز چھُکھ نہٕ زٕہٕے ژٕ یوٗت حساس آسان کہِ یہِ اعتقاد مےٚ نِش چھُ، یہِ گوٚژھ میٲنِس بچس نِش تہِ آسُن۔ توے چھِ یِم کمزوری ژےٚ منٛز اَتھِ یِوان۔ بڑے لولن۔ صلى الله عليك يا رسول الله وسلم. اللہ جلوہ گاہ ہست روضۂ اطہرس پوپرنہِ کتھ کرے تمنا چھوم صلی اللہ۔ الغرض میانیو عزیزو، ربِ ذوالجلال سُنٛد نبی فرماوان صلی اللہ علیہ وسلم، دپان، ییٚلہِ تُہۍ اکھ ژوٚٹ مسکیٖنس دِیِو، یہِ اکھ ژوٚٹ نی کٔژن جنتس؟ یہِ نی ترٛٮ۪ن۔ یہِ عمل چھُ قبلہٕ ورٲے۔ کمہِ ورٲے؟ یہِ چھُ قبلہٕ ورٲے۔ یہِ ثواب چھُ قبلہٕ ورٲے۔ مسکیٖنس مال دیُن، یتیٖمس، رشتہٕ دارس، یہِ چھُ قبلہٕ ورٲے۔ امہِ پتہٕ کرٕ بہٕ تھوڑا عرض۔ والسائلین وفی الرقاب۔ فرماوان، یہِ مال ییٚلہِ تُہۍ سٲیلن دِیِو، ییٚلہِ تُہۍ یہِ مال سۭتۍ غلام کٔرِوکھ آزاد، تمہِ پتہٕ فرموون دوٚپُن، وَأَقَامَ الصَّلَاةَ، وۄنۍ پر نماز۔ وۄنۍ پر۔ غرض دردِ دل کے واسطے پیدا کیا انسان، ورنہ عبادت کے لیے کچھ کم نہ تھے قربیاں۔ ییٚلہِ چون دل نیٚبرٕ کنہِ کٔنی آسہِ، مسجد منٛز کتہِ بنٮ۪س تھٔج؟ مےٚ کُن چھِوا سٲری؟ مسجد منٛز کتہِ بنٮ۪س تھٔج؟ ییٚلہِ نیٚبرٕ کنہِ بیرٕ ژوٗر ٲس، نیٚبرٕ کنہِ رِشوت اوس، نیٚبرٕ کنہِ ییٚلہِ نہٕ رِشتہٕ دار اَتھِ آو، ہمساے اَتھِ آو، مول تہٕ موج اَتھِ آو، کعبس گٔژھِتھ کیٛاہ میلٮ۪س؟ رحمت نبی علیہ السلامن فرمو، دوٚپُن، ییٚمۍ مٲلِس ماجہِ کُن محبتن ترٛٲو نظر، اکھ مقبوٗل حجُک ثواب لیکھٮ۪س پروردگار۔ یہِ حٲج صٲبس 6 لچھ رۄپیہِ خرچٲیِتھ میلہِ، تہِ میلہِ مٲلِس تہٕ ماجہِ نظر ترٛاونس۔ احرام چھُنہٕ گنٛڈنُے، طواف تہِ چھُنہٕ، ؤنِو سٲری، طواف تہِ چھُنہٕ، سعی تہِ چھنہٕ، سعی تہِ چھنہٕ کرنی۔ حلق قصرٕچ چھنہٕ کتھے۔ ارکانِ حج منٛز نہٕ کِہیٖنۍ۔ مٲلِس تہٕ ماجہِ کُن محبتن، مٲلِس تہٕ ماجہِ کُن محبتن ترٛاوٕنۍ نظرٕے یوت۔ اکہِ مقبوٗل حجُک ثواب۔ مقبوٗل حجُک۔ خیال چھا؟ پرواے چھُنہٕ کینٛہہ۔ اکہِ مقبوٗل حجُک ثواب۔ صحابیو دوٚپُن ٹاٹھۍ نبی علیہ الصلوۃ والسلام، اہن حظ، وۄنۍ زن ترٛٲو کٲنٛسہِ 100 لٹہِ نظر۔ کٔژِ لٹہِ؟ تھٲیِو حظ تشریٖف۔ پرواے نہ حظ کینٛہہ۔ اگر 10 منٹ ژیر تہِ پرو، پرواے چھُنہٕ کینٛہہ۔ مےٚ چھُ خیالٕے حظ، اَسہِ چھُ وُنہِ پننِس ٹایمس تہِ منٹ 5-10۔ پتہٕ اگر بیٚیہِ 10 منٹ أسۍ کرو لیٹ، تہٕ یتھ چھُ ثوابٕے۔ تاخیر العصر جائز۔ تُہۍ چھِو مےٚ کُن سٲری؟ عصرس منٛز اگر أسۍ تاخیر کرو کُنہِ جٲیز وجہ، تہٕ جواز چھُ۔ نمازِ مغربس ہٮ۪کو نہٕ کٔرِتھ۔ مختصراً یوٚتام اَسہِ مکرم جناب محترم مولانا مفتی شکیل احمد مصباحی صٲب تشریف انن، مختصراً کینٛہہ منٹ کرٕ بہٕ تۄہہِ برونٛہہ کنہِ مزید لب کشٲیی۔ اللہ تبارک و تعالیٰ کرِ تۄہہِ تہِ جزائے خیر عطا، تہٕ مےٚ تہِ کرِ جزائے خیر عطا انشاءاللہ۔ صلى الله عليك يا رسول. اسلام چھُ ژےٚ ہیٚچھناوان میانہِ جوان، دپان چھُ اطمینان بخش، پُرسکوٗن زندگی گُزارنہٕ باپتھ چھُے انسٲنی جذباتن تہٕ احساناتن ہُنٛد قدردان بنُن۔ قدردان بنُن۔ کیازِ رحمت نبی علیہ السلامن یِمن حقوٗقن ہُنٛد تعین کوٚر۔ اللہ اکبر، اگر ژےٚ بہٕ تمہِ حوالہٕ سمجھاو، اسلام چھُ سمجھاوان، نیٚچوِس پٮ۪ٹھ چھِ مٲلِس تہٕ ماجہِ ہٕنٛدۍ حقوٗق آسان، مٲلِس تہٕ ماجہِ پٮ۪ٹھ چھِ اولاد سٕنٛدۍ حقوٗق آسان، خاندارنہِ پٮ۪ٹھ چھِ خاندار سٕنٛدۍ حقوٗق۔ توے فرمو تاجدارن، دوٚپُن، "خیارکم خیارکم لنسائہم"، تۄہہِ منٛز چھُ بہتریٖن انسان سُے مردو منٛز یُس پننہِ خاندارنہِ سۭتۍ بہتریٖن آسہِ۔ یہِ گژھِ نیٚبرٕ کنہِ آسُن گۄڈٕ اصل، پتہٕ چھُ یہِ أنٛدرٕ کنہِ تہِ اصل۔ خیال چھا؟ تاجدارن فرمو، بلکہ اکمل المؤمنین ایماناً۔ دوٚپُن، مکمل مومن آسہِ ایمان کہِ اعتبار سُے۔ خیارکم خیارکم لنسائہم، یُس پننہِ خاندارنہِ سۭتۍ ٹھیٖک آسہِ۔